بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس فرسٹ سیکنڈ، سبجیکٹ چھُو تۄہہِ پتہ، یہِ چھُ کشمیٖری۔ ڈیٹ کیٛاہ سا چھُ گوٚبرو؟ 19/7/2020۔ ٹاپک چھُ زیوٗٹھ واو۔ زیوٗٹھ واو، اَتھ وَنان زیوٗٹھ واوُک۔ سمجھ چھُوا یِوان؟ شاباش، تُہۍ چھِو اَصٕل بَچہِ۔ اللہ تعالیٰ تھٲوِنو وارٕ کارٕ۔ زیوٗٹھ واوُک چھُ پیشِچ۔ وارٕ تھٲوزیو خیال، ذہنَس منٛز تھٲوزیو۔ زیوٗٹھ واو چھُ پیشِچ زیٖٹھ آواز۔ سمجھ چھُوا یِوان؟ شاباش، یُس یِمن لفظن منٛز پہچاننہٕ یِوان چھُ۔ سُہ گوٚو مثلاً زوٗن، خوٗن، اووا سمجھ؟ نوٗن، روٗد، بیترِ۔ یعنی پٔرِو، لیکھِو تہٕ ہیٚچھِو۔ بیٚیہِ تہِ بۄنہٕ کَنہِ کینٛہہ لفظ، یِم تھٲوتو ذہنَس منٛز گوٚبرو۔ زوٚل چھِ کران تَمہِ وقتہٕ، ییٚلہِ کٲنٛسہِ خوشی آسان چھِ۔ کوٗش، کوٗش کَس چھِ کران؟ تۄہہِ چھو تہِ پتہ ہے۔ شاباش۔ سوزُن، بوزُن، بوٗٹھ، روٗس، موسا، موٗل۔ آز شوٗب، نوٗل، ٹھوٗل، بیترِ۔ یِم گژھن، تۄہہِ اووا پوٗرٕ، بیٚیہِ پرناووا؟ چلو ٹھیٖک، تۄہہِ اووا سمجھ؟ شاباش۔ تُہۍ کٔرِو سۄ کٲم گوٚبرو، یہِ گژھِ صاف صاف لیکھُن، یہِ اَسہِ وارٕ کارٕ اِنشاءاللہ برٛونٛہہ کُن برٛونٛہہ کُن ضروٗرت۔